السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين، وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله تعالى عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال صلى الله تعالى عليه وسلم. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. آز اوسُس بہٕ آمُت ییٚمہِ نیتہِ کہِ بُزرگن ہٕنٛز زیارت کرو۔ بالکل اوس نہٕ مےٚ وہمہٕ گُمانس منٛز کہِ ییٚتہِ پیٚیہِ کینٛہہ بولُن۔ ڈاکٹر صٲبس کریو مےٚ عرض کہِ ییٚتٮ۪تھ چھِ حضرت مفتی صٲب، مفتی رشید صٲب، عبدالرشید صٲب دامت برکاتہم، حضرت مفتی مظفر صٲب دامت برکاتہم، تِہُنٛدُے بیان بوزُن۔ ڈاکٹر صٲبن مون نہٕ کِہیٖنۍ، لہذا یِہُنٛد حُکُم چھُ تہٕ کینٛژن مِنٹن کرٕ بہٕ کتھ۔ زٕ کتھ چھِ مےٚ کرٕنۍ، انشاءاللہ غورٕ سان بوزو، بڑٕ مۄختصر۔ قرآن پاک برونٛٹھ یِم کِتابہٕ اللہ تبارک تعالیٰ ہن نٲزِل فرمایہِ، تِمن ہٕنٛزِ حفاظتٕچ ذِمہٕ دٲری ٲس اللہ تعالیٰ ہن ترٲومٕژ اُمتس۔ یہِ گٔے کِتاب، کٔرِوس حفاظت تہٕ رٲچھ۔ اَمیُک بیان چھُ قرآن پاکس منٛز۔ ؤری وادن کٔر تِمو رٲچھ تتھ۔ علماء ٲسۍ، مشایخ ٲسۍ، خدا دوست ٲسۍ، بزرگانِ دین ٲسۍ۔ مگر پتہٕ ییٚمہِ ساتہٕ تِم درٛاے دُنیا منٛز، پتہٕ آیہِ لالچی، دُنیا پرست، پیٹ پرست، تِمو بدلایہِ تِم سارے کِتابہٕ۔ اللہ تبارک تعالیٰ ہن فرمو، اَسہِ کوٚر قرآن پاک نٲزِل، لہذا حفاظت کرو أسۍ پانے۔ بڑٕ تٲکیٖدی الفاظ، عقل چھِ حٲران گژھان۔ اردوس منٛز چھُنہٕ ہٮ۪کان ترجمے گٔژھِتھ۔ یہِ تاکید در تاکید، انا نحن نزلنا الذکر وانا لہ لحافظون۔ گویا قرآن پاکٕچ حفاظتٕچ ذمہٕ دٲری رٔٹ اللہ تعالیٰ ہن پانس۔ وۄنۍ چھُ سوال، ییٚلہِ اللہ تبارک تعالیٰ پانے حفاظت کرِ قرآن پاکس، تہٕ اَسہِ کیٛاہ فکر آسہِ تیٚلہِ؟ اَسہِ نہ چھَنہٕ تیٚلہِ آخرس فکر کرنٕچ ضروٗرت۔ تہٕ نۄم جلسہٕ کتھ چھِ تیٚلہِ بناوان؟ مدارس کتھ چھِ بناوان؟ رب العالمین پانے ذمہٕ دٲری ہیٚژ۔ یہِ چھِ واریاہن لُکن غلط فہمی۔ تِم چھِ ونان، نہ حظ، یتھ دیٖنس کرِ اللہ تعالیٰ پانے حفاظت، تُہۍ کتھ چھِو پھیران وۄنۍ گلیو تہٕ کوچو منٛز؟ رب العالمین کرِ دیٖنس حفاظت، امیُک معنی کیٛاہ گوٚو؟ بس یہِ چھُ مےٚ عرض کرُن۔ سارنٕے چھُ یقیٖن امہِ کتھِ ہُنٛد کہِ اللہ تبارک و تعالیٰ چھُ رزاق۔ چھا رزاق کِنہٕ نہٕ؟ سارنٕے معلوٗم چھُ، رِزق دِوان اللہ تبارک تعالیٰ۔ رِزق چھُ اللہ تبارک تعالیٰ دِوان۔ اتھ چھِ زٕ طریٖقہٕ۔ اکھ طریٖقہٕ گوٚو، اللہ تبارک تعالیٰ سوزِ پانے رِزق، کینٛہہ کرنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ یہِ تہِ چھُ اللہ تعالیٰ ہس قۄدرت۔ امیُک بیان چھُ قرآن پاکس منٛز، حدیث پاکس منٛز۔ حضرت مریم علیہ السلام ٲس آسان کمرس منٛز اللہ اللہ کران، غٲبہٕ منٛز اوس رِزق واتان۔ اکھ طریٖقہٕ چھُ یہِ۔ حضرت خبیب رضی اللہ تعالیٰ عنہ، سُہ کوٚر کٲفرو بنٛد، دوٚپُکھ، أمۍ چھُ سون مول مورمُت جنگِ بدرس منٛز، لہذا وۄنۍ کرون شہیٖد تَمہِ بدل، اَتے شہلہِ وٲنِج۔ کوٹھرِ منٛز تھوٚوُکھ بنٛد کٔرِتھ، قُلُف تھوٚوہَس پٮ۪ٹھٕ۔ دوٚپُکھ، آز چھِ بٔڑۍ دۄہ چلان، یِم بٔڑۍ دۄہ ییٚلہِ مۄکلن، پتہٕ کرون شہیٖد۔ تَمہِ گرٕچ خاتوٗن چھِ پانے ونان، بہٕ ہسا ٲسٕس منٛزٕ منٛزٕ روشن دان کِنۍ نظر دِوان، یہِ جوان کیٛاہ چھُ کران۔ یعنی بِہِتھ چھا، شۄنٛگِتھ چھا؟ پوٗرٕ مکہ شریٖفس منٛز اوس نہٕ تمہا صُبحس کُنہِ جایہِ اکھ دَچھ تہِ۔ یہِ اوس آسان دَچھ کھٮ۪وان أنٛدرٕ کنہِ، قُلفس تل چھُ۔ أمِس کتہِ ٲسۍ یِوان یِم دَچھ؟ پانَے چھِ وَنان، أمِس اوس اللہ تعالیٰ یِم دَچھ سوزان۔ گوٚو رِزق سوزنُک اکھ طریٖقہٕ گوٚو یہِ۔ جنتس منٛز آسہِ یی، تتہِ چھَنہٕ زٔمیٖندٲری کرٕنۍ کینٛہہ، تتہِ آسہِ پانے اللہ تعالیٰ رِزق سوزان۔ دُنیاہس منٛز چھِ گاو رچھِنۍ، تٔمِس چھِ کھٔسیٖل ترٛاوٕنۍ، پھل دیُن، اتھ دی سۄ دۄدٕ کِلوٗ۔ مگر جنتس منٛز چھِنہٕ گاو اننٕچ ضروٗرت کینٛہہ۔ تتہِ کیٛاہ چھُ؟ فيها أنهار من لبن لم يتغير طعمه۔ اے جنتی، چانہِ جنتہٕ منٛز آسن پکان دۄدٕکۍ دٔریاو۔ سُہ آسہِ نہٕ گٲو دۄد کینٛہہ، نہ آسہِ مٲنٛچھ دۄد۔ تیٚلہِ کیٛاہ آسہِ؟ اللہ تعالیٰ آسہِ پننہِ قۄدرت سۭتۍ دۄد جٲری کوٚرمُت۔ اما خراب ما گژھِ؟ لم يتغير طعمه، خراب گژھِ نہٕ کینٛہہ۔ دُنیاہس منٛز چھُ انسان مٔلۍ انان ماچھ، یا چھُس گرِ آسان ماچھ گن۔ اگر گرِ ماچھ گن آسٮ۪س تہٕ سُہ چھُ ماچھ گن پٮ۪وان کڑُن تَمہِ منٛز ماچھ، پتہٕ چھُ کارُن پٮ۪وان، پتہٕ چھُ پٮ۪وان گۄڈٕ تھوٚپ تھاوُن بٕتھِس، اتھن پٮ۪وان لاگٕنۍ یِم اتھٕ پنج۔ توتہِ چھُ کُنہِ نتہٕ کُنہِ کِنۍ سیٚدان سۄ ماچھ تُلٕنۍ۔ أکِس اوس اَکہِ دۄہ بُتھ ہُنیومُت۔ اَسہِ دوٚپ، "لالہ، ژےٚ کیٛاہ دٔلیٖل؟ ژےٚ چھُے بُتھ ہُنیومُت؟" دوٚپُن، "تَتھ راتھ کھوجو ماچھ گن، تَتہِ کھیوٚس کٕمو؟ ماچھ تُلنہِ۔ ماچھ کِلوٗ بَنیوس، مگر گۄڈٕ کیٛاہ؟ گۄڈٕ ہُنیو بِچٲرِس بُتھ۔ دوٚد مشقت پیٚیَس، اَدٕ میوٗلُس ماچھ۔" اللہ تعالیٰ فرماوان، جنتس منٛز چھُنہٕ تۄہہِ ماچھ گن کارنٕچ ضروٗرت کینٛہہ۔ نہ چھُ بازرٕ ماچھ مٔلۍ اَنُن۔ تیٚلہِ کیٛاہ آسہِ؟ فيها أنهار من عسل مصفى۔ صاف شفاف ماچھ آسہِ تَتہِ۔ یہِ گٔے خۄداے سٕنٛز قۄدرت۔ اللہ تبارک تعالیٰ ہیٚکہِ یِتھ کٲٹھۍ رِزق اَسہِ تہِ دِتھ۔ گرِ آسہِ توٚمُل ڈرٛم، سُہ ییٚلہِ مۄکلیو، پتہٕ اوس پروردگارا توٚمُل مۄکلیو، توٚمُل سوز۔ توٚمُل ڈرٛمس تُل ژھان، تَتہِ اوس سُہ بٔرِتھ آمُت۔ تِلہٕ ٹیٖن تہِ اوس آمُت بٔرِتھ، مسالہٕ ڈبہٕ تہِ ٲسۍ آمٕتۍ بٔرِتھ۔ اللہ تعالیٰ چھا یہِ طاقت کِنہٕ نہٕ؟ سُہ۔ مگر از تام کوٚرا رۄبن کٲنٛسہِ سۭتۍ یہِ معاملہٕ؟ کٲنٛسہِ چھُ سوزان کُنہِ ساتہٕ، سُہ چھُ رۄب پنٕنۍ قۄدرت ہاوان، مےٚ چھا طاقت کِنہٕ نہٕ؟ اگر رۄبن یِم چیٖز ہٲومٕتۍ آسن نہٕ کینٛہہ، تیٚلہِ بیٚہہِ ہا نہٕ لُکن کینٛہہ۔ دَپن، ڈوٗنکُلیو ورٲے کِتھ کٲٹھۍ بَنن ڈوٗنۍ؟ دَچھِ کُجہِ ورٲے کِتھ کٲٹھۍ ہیٚکن دَچھ ٲسِتھ؟ رۄبن فرموو، وَلہٕ بہٕ ہاوَے، دَچھِ کُلیو ورٲے چھا ہٮ۪کا بہٕ دَچھ سوٗزِتھ کِنہٕ نہٕ؟ اکھ طریٖقہٕ چھُ رِزق دِنُک یہِ۔ بیٛاکھ طریٖقہٕ کیٛاہ چھُ؟ اللہ تبارک تعالیٰ لاگہِ مخلوٗقس کامہِ، دَپٮ۪س، کٔرِو کٲم، اَدٕ دِمو بہٕ رِزق۔ لٲگِن کامہِ، دوٚپُکھ، ہے میٛانیو بنٛدو، دان تہِ پٮ۪نو تۄہے لاگٕنۍ، زٔمیٖن تہِ پیٚیوٕ تۄہے کھنٕنۍ، آب تہِ پیٚیوٕ بَرُن، کھاد تہِ پیٚیَس ترٛاوٕنۍ، تھل تہِ پیٚیوٕ کَرٕنۍ۔ یہِ ہن کٔرِو تُہۍ۔ کھالٕنۍ گٔے میٛٲنۍ کٲم، کھالٕنۍ گٔے، پوٚپراوُن گٔے میٛٲنۍ کٲم۔ وۄنۍ زَن دَپوس، پروردگارا، ہُہ ہن تہِ کَر وۄنۍ ژٕے۔ رۄب فرمایہِ، بِہِو تیٚلہِ اِنتظارَس۔ دوستو، یِمن کھہن ہتہٕ بوٚد تہٕ ساسہٕ بوٚد خٲر نیران چھُ دانہِ، کٕنٕک، تَتہِ آسہِ کٔنٛڈۍ، بیٚیہِ آسہِ سۄے، بیٚیہِ آسہِ بنٛگی۔ کیٛاہ آسہِ؟ بیٚیہِ کیٛاہ آسہِ؟ بیٚیہِ آسہِ نہٕ کِہیٖنۍ تَتہِ۔ گوٚو، اگر مخلوٗقن کٲم ژھٕنۍ ترٛٲیِتھ، اللہ تبارک تعالیٰ دِیہِ رِزق تیٚلہِ کِہیٖنۍ۔ حالانکہ قۄدرت چھَس، یہِ چھُ عالمِ اسباب۔ معلوٗم سپدیو کہِ رِزق پٲدٕ کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ کٲم ہٮ۪وان کٕمن؟ اِنسانن۔ أڑۍ لٲگِن تِمو بنوو ٹریکٹر، اَڑیو بنایہِ لِونہِ، اَڑیو بنایہِ جہازٕ، اَڑیو ترٛایہِ کھادِ فیکٹری۔ یہِ سورُے مخلوٗق لٲجِن کامہِ، اَدٕ آو وجوٗدس کُس؟ رِزق۔ وۄنۍ توٚر اَسہِ فِکرِ رزاق معنی کیٛاہ گوٚو۔ گویا کہِ حرکتا کر تہٕ برکتا کرے۔ نرِ وۄنۍ ؤٹِتھ بیٚہمو تہٕ تیٚلہِ اَندِ نہٕ رِزق وِزق کِہیٖنۍ۔ فاقے مرن خبر کۭتیاہ۔ رۄب فرماوان، اگر مٔرۍتو فاقے، مےٚ کیٛاہ چھُ؟ کیٛازِ مےٚ وارٕ کارٕ تۄہہِ صلٲحیت چھو دِژمٕژ؟ اللہ تعالیٰ فرمان، بہٕ کرٕ دیٖنس حفاظت۔ کیٛاہ کرس؟ پروردگار، تیٚلہِ بیٚہمو أسۍ أنٛدرٕ کنہِ، سُہ کرِ پانے حفاظت۔ ہیٚکے کٔرِتھ؟ کالہٕ شۄنٛگ ڈٕڈٕ مٕڈٕ انسان، مٕڈٕ حظ مٕڈٕ، پوٚرمُت نہٕ کِہیٖنۍ، صُبحن ووٚتھ 30 سپارٕ آس یاد۔ کٔژ؟ یکدم 30 سپارٕ بوزناوان دارالعلوم بِلالیَس منٛز، تِکیٛازِ تِم چھِنہ امتحان ہٮ۪وان تَتہِ۔ ییٚلہِ حٲفظ بنان، پتہٕ چھِ أسۍ حٲفظ سوزان توٗرۍ، تِم چھِ ترٛٮ۪ن دۄہن منٛز بوزناوان تَتہِ قرآنِ پاک یا اَکہِ دۄہ۔ یہِ اوس اوٚتانۍ آسان دربٕدٔری کران، کِہیٖنۍ نہٕ پوٚرمُت، گُپن رچھان، تیٖر رچھان، صُبحس آو دوٚپُن 30 سپارٕ بوزناوان۔ یہِ چھُ خۄدایَس قۄدرت، مگر شہرس منٛز کۭتۍ ؤتھۍ ییٖژ تام اَمہِ قٕسمٕکۍ نفر ؤتھۍ از تام؟ اگر کانٛہہ ووٚتھمُت آسہِ، سُہ ؤنِن مےٚ۔ کالہٕ اوسُس نہٕ بِچارَس عطایات تہِ یاد کِہیٖنۍ، صُبحن ییٚلہِ ووٚتھ، دوٚپُن، بہٕ حظ چھُس علامہ زمان۔ أمِس بُخاری شریٖف تہِ زبٲنی یاد، ترمذی تہِ، ابو داؤد تہِ، تمام مسائل لٲگِن حل کرٕنۍ۔ مفتی اعظم اوس بنیومُت راتس منٛزٕے۔ یہِ ہیٚکہِ اللہ تعالیٰ کٔرِتھ، مگر از تام کوٚرُن نہ۔ کینٛہہ کوٚرُن نہٕ از تام۔ اَمیُک معنی کیٛاہ گوٚو؟ اَمیُک معنی گوٚو یِتھ کٲٹھۍ اللہ تعالیٰ رِزق دِوان چھُ، مگر کامہِ کَس چھُ لاگان؟ بنٛدن۔ رۄب فرماوان کہِ، اے میٛانیو بنٛدو، بہٕ کرٕ قرآنِ پاکس رٲچھ تہٕ حفاظت، مگر نوٗرٲنی قٲیدٕ پیٚیوٕ تۄہے مٔلۍ اَنٕنۍ۔ ٹِپاے چھو تۄہے بناوٕنۍ۔ قرآنِ پاکٕچ رِحل پیٚیوٕ تۄہے اَنٕنۍ۔ مدرسہ پیٚیوٕ سنگِ بُنیاد تۄہے ترٛاوٕنۍ، مولوی صٲب تہِ پیٚیوٕ تۄہے اَنُن، قلم تہٕ کاغذ پیٚیوٕ تۄہے اَنُن، لیکھُن تہِ چھُو تۄہے۔ علم گٔے دِنۍ میٲنۍ کٲم، علم گٔے دِنۍ۔ یعنی یِم سارے کامہِ کٔرِو تُہۍ، بہٕ دِمو علم۔ اگر وۄنۍ أسۍ کٕہٕنۍ کٲم کٔر نہٕ، نہ بنوو مدرسہٕ، نہ اوٚن نورانی قٲعدٕ، نہ اوٚن قرآنِ پاک، نہ أنۍ اَمہٕ سپارٕ، نہ اوٚن یسران قرآن، نہ اوٚن قلم تہٕ کاغذ، نہ اوٚن طٲلب علم، نہ ژھور وۄستاد، علامہ گژھِ نا پٲدٕ؟ تِم کتہِ گژھن علامہ پٲدٕ؟ وۄنۍ توٚر فِکرِ کہِ اہن سا، اللہ تعالیٰ کرِ یتھ دیٖنس حفاظت، سُہ کرِ امہِ خٲطرٕ قبوٗل یتھ اُمتس۔ کتھ کرِ اُمتس قبوٗل؟ رزقہٕ خٲطرٕ چھُنہٕ اللہ تعالیٰ مسلمان سٕے یوت کٲم ہٮ۪وان کینٛہہ۔ پریم ناتھ تہِ چھُ زمیٖندٲری کران، جگن ناتھ تہِ چھُ زمیٖنی کران، اوتار سنگھ تہِ چھُ زمیٖندٲری کران۔ بیٚیہِ چھُ تِمن سانہِ کھۄتہٕ زیادٕ توٚمُل تہٕ دانہِ نیران۔ چھُ کَتہِ نیران کِنہٕ نہٕ؟ رزقس خٲطرٕ چھُ سارنٕے کٲم ہٮ۪وان سُہ، بٔڑۍ بٔڑۍ فیکٹری وٲلۍ۔ مگر قرآنِ پاکہِ خدمت خٲطرٕ چھُ دوستو سُہ ییٚمے اُمت کٮ۪ن افرادن کٲم ہٮ۪وان۔ تِمن چھُ قبوٗل کران۔ دُنیا والٮ۪ن چھُ سُہ خطہٕ ٹوٹھ آسان، مُلکہٕ والٮ۪ن، ییٚتہِ پیداوار زیادٕ آسہِ، تٔمِس زمیٖندارس چھُ انعام دِوان، ایوارڈ دِوان، شاباش، ییٚمِس چھُ یوٗت غلہٕ نیران تَتہِ، تِم چھِ ٹٲٹھۍ آسان تٔمِس۔ یُس دیٖنٕچ خدمت کرِ دوستو، یہِ تہِ آسہِ نا اللہ تعالیٰ ہس ٹوٹھ؟ آسٮ۪س ہے۔ یِمو آز تام دیٖنٕچ خدمت کٔر، حضرت نبی اکرم صٲب پٮ۪ٹھے، تَتے پٮ۪ٹھ گٔے خدمت شروع۔ یہِ روزِ قیامتس تام چلان۔ پگاہ ییٚلہِ محشرُک مٲدان آسہِ، تَتہِ کَڑن سارنٕے الگ الگ۔ کَڑِ نا؟ یِتھ کٲٹھۍ دُنیاہَس منٛز اعلان گژھِ، دَپان پاور ڈپارٹمنٹ وٲلۍ تھٲو یوٚت یُکُن، اَتہِ ؤتھۍ تِم بٔڑۍ بٔڑۍ ڈی کٕم تام، انجینئر، چیف انجینئر، یِم ؤتھۍ یوکُن۔ تَتہِ ووٚتھ لٲن مین تہِ۔ کُس ووٚتھ؟ لٲن مین چھُنا تٔمِس وَنان؟ اَتہِ ووٚتھ ہتا، اور چھِ بٔڑۍ بٔڑۍ اِنسان گژھان، چھُکھ لٲن مین؟ دوٚپُن، اَدٕ چھُس لٲن مین، اَمے ڈپارٹمنٹُک چھُس نا۔ یہِ تہِ گوٚو اوٗرۍ۔ اچھا، أمِس کُس رُکایہِ؟ دوٚپ، واٹر ورکٕس وٲلۍ ؤتھِن الگ۔ کٕم؟ واٹر ورکٕس وٲلۍ کٔڑِکھ یوکُن۔ تَتہِ چھُ ڈی تہِ، تَتہِ چھُ جے ای تہِ، تَتہِ چھُ باقٕے تہِ۔ اَتہِ درٛاو نلکہٕ فِٹر تہِ۔ کُس؟ ریچھ دَدَس کٮ۪تھ درٛاو سُہ تہِ بَڑٕ چمہٕ کھم۔ اَتہِ دوٚپُس، ہتا، اَتہِ چھِ بٔڑۍ بٔڑۍ افسر، اور کوٚت؟ دوٚپُن، کیٛازِ گژھِ نہٕ؟ بہٕ چھُس نا اَمے ڈپارٹمنٹُک۔ یہِ تہِ گوٚو اوٗرۍ۔ دوٚپُکھ، آر اینڈ بی ؤتھِن تھوٚد۔ کٕم؟ آر اینڈ بی وٲلۍ ؤتھۍ تھوٚد۔ بٔڑۍ بٔڑۍ افسر چھِ تَتہِ زبردست، ٹایی گٔنٛڈۍ گٔنٛڈۍ۔ اَتہِ ووت سڑکہِ کُلے لِوَن ہٮ۪تھ۔ کُس؟ سُہ چھُنا سڑکہِ کُلے، سُہ تہِ چھُ اَمے ڈپارٹمنٹُک۔ سُہ تہِ درٛاو یِمنٕے سۭتۍ۔ اَتہِ دوٚپُس، ہتا، اور کوٚت گژھکھ ژٕ؟ ژٕ چھُکھ معموٗلی درجُک کیٛاہ؟ ژٕ چھُکھ سڑکہِ کُلے، اور کوٚت؟ دوٚپُن، بہٕ چھُس نا اَمے ڈپارٹمنٹُک۔ یہِ تہِ گوٚو یِمنٕے سۭتۍ، گوٚوا کِنہٕ نہٕ؟ دوستو، ییٚلہِ محشرُک مٲدان آسہِ، اور تَتہِ ییٚلہِ وۄتھن انبیاء علیہم الصلوۃ والسلام، کٕم وۄتھن؟ وۄتھن سا خۄداے سٕنٛدۍ نبی آسن نوٗرٕ کٮ۪ن کُرسِیَن پٮ۪ٹھ، صحابہ کرام وۄتھن، خدامِ دیٖن وۄتھن، اولیاء کرام تہٕ بزرگانِ دیٖن وۄتھن۔ اللہ اکبر۔ اَتہِ آسن پکان حضرت عمر فاروق تہِ رضی اللہ تعالیٰ عنہ، حضرت عثمان غنی تہِ، حضرت سیدنا ابوبکر صدیق تہِ، بٔڑۍ بٔڑۍ حضرات، حضرت امام اعظم ابو حنیفہ رحمۃ اللہ تہِ، حضرت امام شافعی علیہ رحمۃ تہِ، حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ تہِ، حضرت مجدد الف ثانی تہِ۔ أسۍ آسو نورانی قٲیدٕ وٲلۍ، کیٛاہ آسو؟ اَسہِ دوٚپُن، اور کوٚت؟ اور چھِ بٔڑۍ بٔڑۍ اولیاء کرام بزرگانِ دیٖن۔ أسۍ کرو عرض، أسۍ چھِنہٕ حض اَمے ڈپارٹمنٹٕکۍ؟ أسۍ چھِ، اَسہِ ما رُکایہِ وۄنۍ؟ تُہۍ پٔکِو نیٖرِو۔ دوستو، کۭژاہ خۄش نصیٖبی چھا کِنہٕ نہٕ؟ ہا؟ یِم حضرات اَتھ دیٖنَس کُن یَتھ 14ہمہِ صدی منٛز توجہ کَرِ، اکثر بیشتر چھِ مولویَن، طٲلبہِ علمَن حقیٖر نظرو وٕچھان۔ مگر اَسہِ چھُنہٕ تَمہِ سۭتۍ دِل تنگی گژھان کینٛہہ، کیٛازِ اگر حقیٖر نظرو تہِ وٕچھان، مگر نالہٕ مٕتۍ کرن وٲلۍ تہِ چھِ خبر کۭتیٛاہ، عزتہٕ نظرو وٕچھن وٲلۍ تہِ چھِ خبر کۭتیٛاہ۔ سُہ گژھِ نہٕ ذہنس منٛز اَسہِ آسُن کِہیٖنۍ۔ آز کٔرٕکھ نۄمن دستار بندی نوَن بچن، یہِ ٲس حوصلہٕ افزٲیی۔ کیٛاہ ٲس؟ ٲس نا؟ سبحان اللہ۔ اندازٕ لگٲیِو کس کٔر حوصلہٕ افزٲیی۔ آز تہِ حوصلہٕ افزٲیی کران چھِ۔ ییٚلہِ کانٛہہ چھکہٕ ترٛاوان چھُ، بُڈن تہِ چھُ یِوان جوش تَمہِ ساتہٕ۔ تِم تہِ چھِ کران تَمہِ ساتہٕ سیٖٹو پٮ۪ٹھ کھڑا گژھان۔ ہُہ چھُ دَپان، بہٕ ترٛاوٕ بیٛاکھ چھکہٕ۔ حوصلہٕ افزٲیی کرن وٲلۍ چھِنا پٔتۍ کِنۍ، چیئرس کرن وٲلۍ چھِ۔ اگر تٔمۍ سینچری کٔر، تیٚلہِ چھِ تَتھ بیٹس بوسہٕ دِوان۔ کیٛاہ دِوان؟ دَپان، پُلہِ صراطس تاریا پٲر۔ اور بٔڑۍ بٔڑۍ شیخ چھِ چندس اَتھٕ ژھٕنان تَمہِ ساتہٕ، گٔنٛزراونہٕ روٚستُے رۄپیہِ کَڑان۔ مدرسہٕ وول اگر گژھِ، 10 رۄپیَن دِیَس کوٗت؟ پَتہٕ وٕچھِ ہا پرٛون کِنہٕ نوٚو۔ اگر نوٚو تہِ نیرِ، پرٛون تہِ نیرِ، نوٚو تھٲیِتھ تہِ پرٛون دِیَس۔ کٕمن کٕمن آیہِ حوصلہٕ افزٲیی کران، ہا؟ اصل حوصلہٕ افزٲیی چھِ ییٚلہِ دیٖنس حوصلہٕ افزٲیی کران۔ ییٚلہِ حفاظ کرامن حوصلہٕ افزٲیی کرو، علماء کرامن حوصلہٕ افزٲیی کرو، امہِ سۭتۍ کیٛاہ گژھِ؟ دوستو، یوٗتاہ ثواب علماء کرامن، حفاظ کرامن، تیوٗتاہ ثواب میلہِ حوصلہٕ افزٲیی کرن والٮ۪ن۔ مفتُک ثواب۔ امے موٗجوٗب چھِ أسۍ سٲری ییٚتٮ۪ن جمع گٔمٕتۍ۔ معلوم سپدیو کہِ یوٚتام نہٕ أسۍ دیٖنٕچ خدمت کرو، یوٚتام نہٕ لول برو أسۍ مدارسن، علماہن، صلحن، دوستو، توٚتام ہیٚکہِ نہٕ دیٖن زِندٕ روٗزِتھ کینٛہہ۔ بس امے خٲطرٕ ٲسۍ سٲری یوٚتتھ جمع گٔمٕتۍ۔ مےٚ کوٚر گۄڈے عرض، مےٚ چھُنہٕ تقریر کرُن کِہیٖنۍ، کیٛازِ حضرت مفتی صٲب چھِ ییٚتٮ۪تھ تشریف فرما۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ ربنا تقبل منا انك انت السميع العليم۔